سوره فاتر چمکی پانسجی آیه کریم. بسم الله الرحمن الرحیم. الحمدلله فاتر السماوات والارض جاعل الملائکه رسلا اولی اجنهه مسنا وثلاث ورباع. سری حمد سنا چ تسما بوجو برکت سزاوار ایم گڈ پد کور آسمان تو زمین. یس ملائکن چھ بناواں قاصد یم ملائک چھ بجے زز پکھ ول بجے ترے ترے پکھ ول بجے ژور ژور پکھ ول ژورن پیٹھ چھ بس کران یزید فی الخلق ما یشا بلکہ چھ ہراوان پیدائش پیدائش اندر یہ یژان چھ تہ بجے ملکن چھ امہ کھت زیادہ پکھ عطا کران جبیل امینس چھن عطا کرمژ ژور ہتھ پکھ. ان اللہ علی کل شیء قدیر. بے شک اللہ تعالیٰ چھ پریت چیزس پیٹھ قدرت وول کنس ہند مزاحمت ورائی. ما یفتح اللہ للناس من رحمت فلا ممسک لها وما یمسک فلا مرسل له من بعده وهو العزیز الحکیم. یس رحمت ہا مزراوان چھ اللہ تعالیٰ لوکن ہند خاطر تات ہیکن بند کرت کان یت سو بند کری تات ہیکن پتہ یل ترویت کان سوی چھ سٹھا غالب حکمت وول. یا ایہا الناس اذکروا نعمت اللہ علیکم. ای لوکو یاد کریو خدای سنز تم بے شمار نعمت یم تہ تم عطا کرنو تمن نعمتن ہند شکر کریو ادا. سو شکر گو یہ کہ شرک ترائیو توحید کریو اختیار. چنانچہ اس کریو تہ باخبر دویو بجو نعمتو سیت سو گئی نعمت خلق تو نعمت رزق نعمت ایجاد تو نعمت بقا. حل من خالق غیر اللہ یرزقکم من السماء والارض. کیا چھاکہ پد کرونا معبود برعکس ورائی یس تہ رزق سوزان چھو آسمان تو زمین کی طرف یل تس ات تم دشوئے کام چھ. لہذا لا الہ الا ہو کہ معبودا چھن تس ورائی سوی چھ سزاوار عبادت. یل معبودیت تسندوی حق چھو فانا توفکون. اد کت کن چھو تی شرک کرت پوت پکناون یوان. وین یکذبوک فقد کذبت رسل من قبلک ویل اللہ ترجع الامور. ای پیغمبر برحق ہرگاہ تی یم ملک کی لوک یم مکہ کی لوک اپزور زانان چھ یہ کانہ نو کتھا چھن تہ بروٹ یم پیغمبر اس تمن تہ تکذیب کرنا آمت لہذا مصب دیو تھی ام سی آزرد. دویم چھ یہ کت کہ سارے کام ان خدائے سی کن واتن تس نش پیش کر سنزرائے پانے یہ سوری تہم بریو کان غم. یا ایہا الناس ان وعد اللہ حق فلا تغرنکم الحیات الدنیا ولا یغرنکم باللہ الغرور. ای لوکو یہ بوزت کہ خدائے سی کن ان واتن ساری امور یتھ نی تی دنیا زندگی دوک دی تات مز بڑت سپدیو غافل قیامت نش بی یتھ نی تی دوک باز شیطان یت دوکس مز تراوی بی یتھ نی تی دوک باز شیطان یت دوکس مز تراوی کہ اللہ تعالی چھ غفور تو رحیم سو کر نی تی کینہ تہ عذاب. ان الشیطان لکم عدو فاتخذوه عدوا. پز پہ شیطان یم سز پیٹھ ذکر کرنا آئی چھ تہند دشمن تہ زانیون سہ پن دشمن. انما یدعو حزبہ لیکونوا من اصحاب السعیر. سہ چھ پنس جماعتس ناد دیوان شرکس تہ کفرس کن مگر یتھ تم تہ سپدن جہنمی اندر. الذین کفروا لهم عذاب شدید. یم لوک کافر سپت یمو شیطان سندس نادس اجابت کور تہندس دوکس مز آئے تہند خاطر چھ سخت عذاب آخرتس اندر. والذین آمنوا وعملوا الصالحات لهم مغفرۃ واجر کبیر. بیہ یمو شیطان سن مخالفت کرت ایمان اون بی کرک رس عمل تہند خاطر چھ گنہن بوڑ مغفرت بی ایمان و عمل صالحس پیٹھ بوڑ مزور. یل کافر سن انجام عذاب شدید چھ با ایمان سن انجام مغفرت اجر کبیر چھ کیا یم زہ ہیکن برابر ایسیت.
یعنی افمن زین له سوء عمله فرآه حسنا فإن الله يدل من يشاء ويهدي من يشاء. کیا سُہ شخص یس پنن یچ کام مزین آیہ کرن توپت لوگ سُہ تتھ یچ کامہ رچ نظری وچھنہ بیاکھ شخص چھُ یچ کامہ یچ نظری وچھان ہُتُے چھا برابرے گۄڈنیُک شخص گوٚو کٲفر یُس شیطان سٕنٛدِ ڈالنہٕ سبہٕ بٲتِل بٲتِلس حق چھُ زانان مُضِر چیٖزس نفع دِوُن چھُ زانان دوٚیِم شخص گوٚو بایمان یُس پیغمبرن ہٕنٛز پیروی چھُ کران شیطان سٕنٛز مُخالفت چھُ کران بٲتِلس چھُ بٲتِل زانان تہٕ حقس چھُ حق زانان مُضِر چیٖزس چھُ مُضِر زانان تہٕ مُفیٖد چیٖزس چھُ مُفیٖد تہٕ نافع زانان تِم زٕ چھِنہٕ ہرگِز برابر بلکہِ چھُ اکھ جہنمی بیاکھ چھُ جنتی پس ییٚلہِ شیطان سٕنٛدِس دھوکھس منٛز اِوٕنۍ تہٕ شیطانس نِش شیطانس دُشمن زانوٕنۍ یِمن منٛز چھےٚ ایٖژ فرق لِہذا چھِ أسۍ تۄہہِ ونان یُتھ نہٕ تۄہہِ شیطان دھوکہٕ دِی سُہ چھُ تُہُنٛد بوٚڑ دُشمن ہرگاہ تُہۍ اتھ پٮ۪ٹھ تۄہہِ اتھ پٮ۪ٹھ تعجُب سپدِ کہِ ٲخٕل شخص کِتھ پٲٹھۍ زانہِ یچھ کامہِ رٕژ کٲم تمیُک وجہ چھُ یہِ زِ اللہ تعالیٰ یس یژھان چھُ تس چھُ گُمراہ کران تسٕنٛز عقل چھےٚ چھیٚمبۍ گژھان یس یژھان چھُ تس چھُ ہدایت کران تس چھِ عقل درست روزان وۄنۍ ییٚلہِ ہدایت تہٕ گُمرٲہی چھِ اللہ تعالیٰ سٕنٛدسٕے یژھنس تانۍ فلا تذہب نفسُک علیہم حسرات پس مہٕ گٔژھِن تُہنٛدِس بدنہِ مبارکس گۄلکھ تِمن پتھ غم کھٮ۪وان کھٮ۪وان ان اللہ علیمم بما یصنعون پٔزۍ پٲٹھۍ اللہ تعالیٰ چھُ پوٗرٕ زانوُن تہِ سورُے یہِ تِم کران چھِ سُہ دِی تِمن پانے سُہ سزا یُس تِمن شوٗبہِ واللہ الذی ارسل الریاح فتثیر صحابا فسقناه الی بلد میت فاحیینا به الارض بعد موتها کذلک النشور معبود برق چھُ سُہ قۄدرت وول یُس روٗد ترٛاونہٕ برونٛٹھ واون سوزان چھُ تِم واو چھِ تُلان اوٚبُر اوٚبرن توپتہٕ چھِکھ أسۍ تِم اوٚبُر پکناوان کُنہِ مۄردٕ تہٕ خۄشک زٔمیٖنس کُن توپتہٕ چھِنہٕ أسۍ سُہ زٔمیٖن تمہِ روٗدٕ سۭتۍ زِندٕ تہٕ سرسبٕز کران یِتھے پٲٹھۍ کیٛاہ کروکھ أسۍ لوٗکھ تہِ قیامتُک دۄہ دُبارٕ بیٚیہِ زِندٕ ییٚلہِ لوٗکن قیامتُک دۄہ دُبارٕ زِندٕ سپدُن چھُ تِمن پزِ تتہِ ذِلت خٲری نِشہِ بچنٕچ کانٛہہ فِکرا کرٕنۍ مُشرِک چھِ شیطان سٕنٛدِ اغوا سۭتۍ معبوٗدانہِ بٲتِلن زانان ذٔریعہ تمہِ ذِلت نِش بچنہٕ خٲطرٕ چِنانچہِ تِم ٲسۍ ونان ہاولا یوشفاونا عند اللہ یعنی یِم معبوٗدانہِ بٲتِل چھِ اسہِ سُفٲرِش کرٕنۍ خۄدایس نِش دُنہیٖکٮ۪ن حاجتن اندر تہِ ٲخرتس اندر تہِ تتھ متعلق چھُ اللہ تعالیٰ فرماوان من کان یرید العزت فلی اللہ العزت جمیعا یُس اکھ ژھانڈان آسہِ عزت دُنیاو ٲخرتس اندر سُہ ژھٲنڈِن عزت خۄداے سٕنٛز فرمانبردٲری کرنہٕ سۭتۍ تہنٛدۍ حُکم ماننہٕ سۭتۍ کیٛازِ سورُے عزت چھُ بِذات خۄداے سٕے بیٚین چھُ عزت بِلعرض یُس چیٖز اکھ بِلعرض آسہِ سُہ چھُ ہمیشہٕ محتاج آسان تس یُس مُتصِف بِذات آسہِ پس چھِ سٲری محتاج عزتس اندر خۄدایس خۄدایس نِش یی عزت حٲصِل کرنہٕ قولن و عملن تسٕنٛز اطاعت کرنہٕ سۭتۍ خۄدایس نِش چھِ یِمے چیٖز پسنٛد چِنانچہِ اِلیہِ یسعد الکلم الطیبُ خۄداے سٕے کُن چھُ واتان رُت کلام تہٕ رٕتۍ کلمات سُے چھُ تِمن قبوٗل کران رٕتِس کلامس اندر آو کلمے توحید بیٚیہِ سٲری اورادُ اذکار والعمل الصالح یرفعه بیٚیہِ چھُ سُہ رٕژ عملہٕ تہِ ہیوٚر کھاران قبوٗلیت چہِ درگاہہِ منٛز سارے عملہٕ چھِ قبوٗل سپدان توحیٖد سۭتی والذین یمکرون السیئات لهم عذاب شدید یِم لوٗکھ اتھ خلاف طریق اختیار کٔرِتھ تُہنٛز مخالفت چھِ کران یۄس عینی مخالفت گٔیہِ خۄداے سٕنٛز کرٕنۍ توپتہٕ چھِ یچھ یچھ تدبیٖر کران تۄہہِ تکلیٖف واتناونہٕ خٲطرٕ تِہنٛدِ خٲطرٕ چھُ ٲخرتس اندر سخت عذاب یُس تِمن ذِلتُک عذاب بنہِ تِہنٛدۍ معبوٗدانہِ بٲتِل ہٮ۪کن نہٕ تِمن کُنہِ قٕسمُک عزت عطا کٔرِتھ بٔلکہِ سپدن تِمن برخلاف و مکرو اُلایہِ کہو یبوٗر تِہنٛدۍ سٲری تدبیٖر فن تہٕ فریب گژھن بیکار چِناتہِ تی سپُد تہِ تِم ٲسۍ یژھان تہٕ کوٗشِش کران اسلام کہِ ختم کرنٕچ تتھ منٛز گٔیہِ تِم پانہٕ ختم
اسلام از دیس اللہ تعالی اند روز بروز ترقی. واللہ خلقکم من تراب ثم من نطفه ثم جعلکم ازواجا. بیٚیہِ کٔرِو تُہۍ اللہ تعالیٰ ہن پٲدٕ در ضِمنہِ پیدٲیشہِ آدم علیہ السلام میٚژِ، توپتہٕ کٔرنو مُستقِل طور تُہۍ پٲدٕ آبہٕ قطرس مٔنی ہِنٛدِس، توپتہٕ کٔرنو تُہۍ جورٕ جورٕ مرد تہٕ زنانہٕ. وما تحمل من انسا ولا تدعو الا بعلمه. بیٚیہِ چھُ تُہُنٛد علم امہِ قٕسمہٕ کہِ چھنہٕ کانٛہہ زنانہ باردار سپدان، بیٚیہِ چھنہٕ کانٛہہ زنانہ پرٛسان، مگر سورُے چھُ سپدان اللہ تعالیٰ سٕنٛدِ علمہٕ موٗجوٗب. وما یو عمر من معمرن ولا ينقص من عمره الا فی کتاب. یِتھے پٲٹھۍ چھنہٕ کٲنٛسہِ ہِنٛز عُمر زیادٕ کرنہٕ یِوان، نہ چھِ کٲنٛسہِ ہِنٛز عُمر کم کرنہٕ یِوان، مگر تہِ سورُے چھُ لوحِ محفوٗظس اندر لیٚکھِتھ، اللہ تعالیٰ ہن پننہِ علمہِ قدیٖمہٕ موٗجوٗب تتھ منٛز لیٚکھِتھ تھوومُت. ان ذالک علی اللہ یسیر. بے شک یِم کامہِ چھِ اللہ تعالیٰ ہس پٮ۪ٹھ سٮ۪ٹھاہ آسان، کیازِ تُہُنٛد علم چھُ ذٲتی قبلز وقوع برابر تہٕ یکسان. وما یسوی البحران حاضا عزبن فراتن سایغن شرابو وحاظا ملہن اجاج. وٕچھ قۄدرت چہِ دٔلیٖلہٕ کہِ آب چھُ اکُے مادٕ، باوجوٗد آن چھُ تتھ منٛز اختلاف، چِنانچہِ زٕ سمندر چھِ بوزنہٕ یِوان ہِہی، مگر اکہِ سمندرُک آب چھُ مۄدُر تہٕ میوٗٹھ، مزٕدار، شیٖریٖن تہٕ خۄشگوار. ترٛیش ہُمراوُن چھُ آسان تمیُک ہٹ بۄن والُن، کیازِ طبیعت چھُ تتھ قبوٗل کران. بیاکھ سمندر، تمیُک آب چھُ نُن، ژوش تہٕ ٹیوٚٹھ، تمیُک اکھ دام تہِ چھُنہٕ ہٹہِ بۄن وسان. تمہِ پتہٕ چھِ تہنٛدِ قۄدرتٕکۍ بیٚیہِ نِشانہٕ کہِ وَمِن کُلِن تا کُلوٗن لحمن تُرین وتس تختہِ جوٗن ہلیتن تلبہٕ سوٗنا. یِمو دۄشوٕے دٔریاوو منٛز چھِو تُہۍ گاڈٕ رٹان تہٕ تِہُنٛد تازٕ ماز چھِو تُہۍ کھٮ۪وان. بیٚیہِ چھِو دۄشوٕے دٔریاوو أنٛدرٕ گہنہٕ کڑان، یعنی مۄختہٕ تہٕ لدرٕ، تمکُے گہنہٕ چھِو پانس پٲران. وتر الفُل کفی ہی مواخر علی تبتغو من فدلی ہی ولا الکم تشکرون. بیٚیہِ چھُہکھ سٲنۍ مُخاطب وٕچھان ناوٕ تہٕ جہاز اتھ سمندرس منٛز کِتھ پٲٹھۍ چھِ تِم آبس ژٹان پکان، یُتھ تُہۍ تِمن منٛز سفر کٔرِتھ ژھٲنڈِو خۄداے سُنٛد فضل تہٕ روٗزی، سُہ روٗزی حٲصِل کٔرِتھ کٔرِو تٕہٕنٛز شُکر گُزٲری. بیٚیہِ چھو تٕہٕنٛزٕ بیٚیہِ قٕسمہٕ نعمٕژ، مثلاً یوٗلِجُ اللیلَ فی النَہارِ وَیوٗلِجُ النَہارَ فی اللیلِ وَسَخَّرَ الشَّمْسَ وَالْقَمَرَ کُلٕن یجری لہِ اجلِم مُسما. سُہ محبوٗدِ برق چھُ رٲژ ہٕنٛدٮ۪ن اجزان واتناوان دُہ کٮ۪ن اجزان منٛز، بیٚیہِ چھُ دُہ کٮ۪ن اجزان واتناوان رٲژ ہٕنٛدٮ۪ن اجزان منٛز، ییٚمہِ سۭتۍ تِم نفع حٲصِل سپدان چھِ یِم دُہ کِس تہٕ رات کِس بڑنس تہٕ ژھۄٹنس منٛز حٲصِل سپدان چھِ. بیٚیہِ چھُ تٔمی آفتاب تہٕ زوٗن کامہِ لٲگمٕتۍ، تِمو أنٛدرٕ چھُ پرٛٮ۪تھ اکھ پکان وقتہٕ مُقررس تام، یعنی قیامتس تانۍ روزن پکان یِتھے پٲٹھۍ. ذالکم اللہ ربکم لہ الملک. یِہوے پروردِگار ییٚمہِ سُنٛد یہِ شان چھُ، کیاہ گوٚو تُہُنٛد پروردِگار ییٚمہِ سٕنٛز سٲرٕے سلطنت چھےٚ. والذین تدعون من دونه ما یملکون من قطمیر. تس ورٲے یِم معبودانہِ بٲطل چھِ یِمن ہِنٛز تُہۍ پرستِش کران چھِو، یِمن تُہۍ آلو دِوان چھِو خۄدایس ورٲے، تِم چھِنہٕ مٲلِک خضر آنچہِ ہِنٛدِس دِلس یا تمہِ کِس مٔنٛزمِس پنس. اِن تدوہم لا یسمعو دُعاکم ولو سمعو مستجابوا لکم. ہرگاہ تُہۍ تِمن نعت دِوان چھِو، تِم چھِنہٕ تُہُنٛد نعت بوزٲنی، ہرگاہ بوزہن تہِ توتہِ ہٮ۪کہن نہٕ تِم تۄہہِ کانٛہہ مدد کٔرِتھ. ویوم القیامتی یکفرون بشرککم. تُہۍ چھِو تِمن خۄداے سٕنٛدۍ شریٖک ٹھہراوان، قیامتُک دۄہ کران تِمے تُہنٛدِ شِرکہٕ نِش انکار. ولا ینبئک مثل خبیر. اللہ تعالیٰ چھُ پرٛٮ۪تھ اکہِ چیٖزٕچ حقیٖقت زانان. اے مخاطب ژےٚ ونی نہٕ اصلی حقیٖقتُک حال کانٛہہ تہِ وٲقف کارس ورٲے، وٲقف کار چھُ خۄدٕے یوت، تٔسۍ چھِ سارچی پوٗرٕ خبر. یا ایہا الذین یا ایہا الناس انتم الفقراء الی اللہ
واللہ هو الغنی الحمید ای لوکو تُہۍ محتاج پرٛٮ۪تھ چیٖزس اندر اللہ تعالیٰ ہس کُن اللہ تعالیٰ چھُ پانہٕ بے نیاز تس چھُنہٕ کانٛہہ حاجت کُنہِ چیٖزس اندر تس چھِ پانس سٲری صفت تہٕ سارے خوٗبی تُہُنٛد محتاج آسُن آسنس کُن نظر کٔرِتھ کٔرۍ تٔمۍ تُہنٛدِ فٲیدٕ خٲطرٕ توحیٖدٕچ تہٕ عملہِ ہٕنٛز تعلیٖم ہرگاہ تُہۍ سۄ تعلیٖم مٲنِو نہٕ تمہِ سۭتۍ واتیو پانس نۄقصان تہٕ ضرر اللہ تعالیٰ ہس چھُ غنایہِ ذٲتی تہِ تہٕ کمالہِ ذٲتی تہِ تس چھنہٕ تُہنٛز نہ تُہنٛزن عملن ہٕنٛز بالکل ضروٗرتھٕے اِن یشا یُذہِب کُم ویا تہِ بہِ خلقن جدیٖد ہرگاہ سُہ یژھے تُہنٛدِ کُفر نافرمٲنی مۄکھ نیہ تۄہہِ سارنٕے ییٚمہِ عالمہٕ منٛزٕ تۄہہِ کرِہا گرفتار توپتہٕ انہِ ہا یتھ عالمس منٛز بیٚین لوٗکن تہٕ نوین مخلوٗقن یِم نہٕ تُہنٛدِ پٲٹھۍ کُفر نافرمٲنی کرہن وما ذالک علی اللہ بعزیز یہِ کتھ اللہ تعالیٰ ہس نِش کینٛہہ مُشکِل ٲس نہٕ مگر سُہ چھُ تۄہہِ مۄہلت دِوان تتھ منٛز چھِ زٲنمٕژ تٔمۍ مصلحت دُنیاہس اندر چھُ تمہِ ضررُک احتمالٕے مگر قیامتُک دۄہ سپدِ سُہ ضرر ظٲہر فی الواقع ولا تزرُ وازرتن وزرا اخرا وین تدو مسقلتن الا حملها لا یحمل منہ شیون ولو کان ذا قربا ہرگاہ کانٛہہ گۄنہن ہُنٛد بور تُلوُن ناد دی کٲنٛسہِ شخصس کہِ میانہِ بارِ منٛز تُلتہٕ ہنا تٔمۍ سٕنٛدِ بارِ منٛز یی نہٕ ہرگِز تُلنہٕ کانٛہہ چیٖزا ادٕ ٲسۍتنس سُہ پنُن کانٛہہ رشتہٕ دار سُہ تُلیس نہٕ تمہِ وقتہٕ آسہِ کُفرُ بد عملی ہُنٛد ضرر أمِس پانس تُلُن یِمن آیاتن منٛز چھُ مُنکِرن ہٕنٛدِ خٲطرٕ بیٖم کرنُک تہٕ کھوژناونُک مضموٗن امہِ پتہٕ چھُ اللہ تعالیٰ تسلی دِوان سٲنِس رسولِ کریٖمس صلی اللہ علیہ وسلم کہِ اے محمد تُہۍ مہ حظ سپدِو غمگیٖن یِہنٛدِ اِنکار کرنہٕ سۭتۍ یِمن چھُ اکہِ نتہٕ اکہِ دۄہ ضروٗر امہِ انکار سببہٕ ضرر تُلُن انما تنذر الذین یخشون ربهم بالغیب واقاموا الصلاۃ تُہۍ نہ حظ کھوژنٲیوُکھ نہٕ مگر تِمے لوٗکھ یِم پنٕنِس خۄدایس وٕچھنہٕ ورٲے کھوژان آسن بیٚیہِ یِم نٮ۪ماز گُزار آسن نٮ۪ماز آسن پابندی سان وقتہٕ وقتہٕ ادا کران وَمَن تَزَکَّا فَإِنَّمَا يَتَزَکَّا لِنَفْسِهِ وَإِلَى اللَّهِ الْمَصِيرُ یُس ہکا ایمان أنِتھ پاک سپُد شِرکُ معاشیو نِشہِ سُہ چھُ سپدان پاک پنٕنہِ فٲیدٕ خٲطرٕ یُس نہٕ ایمان اَنہِ سُہ تُلہِ تَمیُک نٔتیٖجہٕ پانَے کیٛازِ سارنٕے چھُ پتو لاکھ واتُن اللہ تعالیٰ سٕے نِش تَتہِ تُلن تِم پانَے پنٛنٮ۪ن عملن ہُنٛد پھل تہٕ نٔتیٖجہِ ضروٗر وَما یَسْتَوِ الْأَعْمَى وَالْبَصِیرُ یِمن لوٗکن نِش کیٛاہ توقع یی تھاونہٕ یِمن ہُنٛد اِدراک چھا بایمانن ہُنٛد ہیوٗ اِدراک یہِ چھا مُمکِن یِم تہِ کیٛاہ کرن بایمانن ہٕنٛدۍ پٲٹھۍ قبوٗل پٔز وتھ کیٛازِ بایمانن ہِنٛز مِثال چھِ قبوٗلِ حق کرنس اندر گاشدار سٕنٛز تِہنٛز مِثال چھِ قبوٗلِ حق نہ کرنس اندر اما تہٕ نابینا سٕنٛز لِہذا چھُنہٕ برابر اوٚن تہٕ گاشدار وَلہٕ ظُلماتو وَلن نوٗر یِتھٕے پٲٹھۍ بایمانن یۄس وَتھ اختیار کٔر تمِچ مِثال چھےٚ نوٗرٕچ کٲفرن یۄس وَتھ اختیار کٔر تمِچ مِثال چھےٚ تٲریٖکی ہٕنٛز لِہذا چھنہٕ برابر گٹہٕ تہٕ گاش وَلہٕ ذِلُ وَلل حروٗر یِتھٕے پٲٹھۍ یُس نٔتیٖجہٕ تہٕ ثمرٕ ایمانس پٮ۪ٹھ مُترتب چھُ تمِچ مِثال چھےٚ شہجارٕچ خۄشگوار سایِچ سُہ گوٚو جنت یُس نٔتیٖجہٕ تہٕ ثمرٕ کُفرس پٮ۪ٹھ مُترتب سپدوُن چھُ تمِچ مِثال چھےٚ تتہِ تاپٕچ لِہذا چھُنہٕ برابر خۄشگوار شُہُل تہٕ توٚت تاپ تاپہٕ ژٔنڈ وما یستوی الاحیاء والاموات بیٚیہِ چھِنہٕ برابر زِندٕ تہٕ مۄردٕ ان اللہ یُسمِعُ مَن یشاء پٔزۍ پٲٹھۍ اللہ تعالیٰ چھُ بوزناوان یس یژھان چھُ وما انت بمسمعٍ من فی القبور بیٚیہِ نہ حظ ہیٚکِوُکھ نہٕ تُہۍ بوزنٲوِتھ تِم یِم قبرن منٛز مۄردٕ چھِ کٲفِر تہِ بوٗزتوکھ تِمنٕے مۄردن ہی پتہٕ روٗد تِمن ہٕنٛدِ مُتاثر نہ سپدن مۄکھٕ تِہُنٛد غم کھیوٚن تمِچ چھنہٕ ضروٗرت کینٛہہ کیٛازِ اِن انت الا نذیٖر تُہۍ چھِو نہٕ مگر بیٖم کرُن تِمن چھُنہٕ تۄہہِ پننہِ طرفہٕ بٔلکہِ چھِ أسۍ تۄہہِ سانہِ طرفہٕ کیٛازِ
inna arsalnaka bil haqqi bashiran wa nazira beshak ashi sujutu puz din hat basharat farmawun baimanan farmanbardaran bim karwun kafran tana farmanan ye amishan sozun nau kata chan wa min ummatin illa khala fiha nazir balki ka ummata chan guzremus yiman mazna ak bim karuna chu osmut وَإِنْ يُكَذِّبُوكَ فَقَدْ كَذَّبَ الَّذِينَ مِنْ قَبْلِهِمْ هَرْغَيِمْ كَافِرْ تَوَهِ أَبُسْ غَنْزْرَانْچِ يِتِ نَوْ كَتَا چَنَ بَيْشَكْ تِمَوْ لُوكَوْ تِچِ أَبُسْ غَنْزْرَيْمِتْ يِمِ مَنْ بْرُوَتْهَيْسْ پَنِّ وَقْتِكْ پَيْغَمْبَرْ جَاتْهُمْ رُسُلُهُمْ بِالْبَيِّنَاتِ وَبِالزُّبُرِ وَبِالْكِتَابِ الْمُنِيرِ تِمَنْ نِشْتِ وَاتَيْ تِهِنْ پَيْغَمْبَرْ بَازِ پَيْغَمْبَرْ نَنِ دَلِيلِ هَتْ بازے پیغمبر صحیف ہیت بازے پیغمبر نورانی کتاب ہیت تم ویلی تم کتاب ابز زانت تمن انکار کور ثم اخذت الذین کفروا فکیف کان نکیر تو پت کر میں گرفتار تم کافر اچھے سے خبری میون انکار کیوں ہوس یعنی تم انکار کو سزا کیوں ہوس الم تر ان اللہ انزل من السماء ماء فاخرجنا به ثمرات مختلف الوانها کیا چھ بچھت نا اے مخاطب بے شک اللہ تعالیٰ ترو آسمان کی طرف رود تو پتہ کڑ اس تم رود سی زمین مز مختلف رنگن ہند میو ومن الجبال جدد بیض وحمر مختلف الوانها وغرابیب سود بیچ اتھے پاٹ کوہو اندر تہ مختلف حصہ اڑ چھت اڑ وزل تمو اندر تہ اڑ سخت سفید تہ سخت وزل اڑ کمی سفید تہ کم وزل بی بجے کوہ سخت کرین ومن الناس والدواب والانعام مختلف الوانہ کذالک بی لوکو اندر تہ جانوارو اندر بی لوکو اندر تہ جانوارو اندر چاروایو اندر تمن ہند رنگ تہ مختلف اتھے پاٹ انما یخش اللہ من عباده العلماء ان اللہ عزیز غفور خدایس چھن کھوژان تہندیو بندو اندر مگر تمے عالم تہ زانن وال سمجھدار بند یم دلائل قدرت وچھت تمن مز غور تہ فکر چھ کران تہندین دلن اندر چھ تہنزی عظمتک علم حاصل سپدان پز پاٹ اللہ تعالیٰ کھوژن چھ در ذات خود ضروری کیاز سہ زبردست سہ ہیکہ سوری کرت بیچ یہ غایت مقصود کے اعتبار تہ ضروری کیاز سہ پانس کھوژن بندن سٹھا بخشون پس چھ تس کھوژن عزتک مقتضی تہ غفوریتک مقتضی تہ ان الذین یتلون کتاب اللہ واقاموا الصلاۃ وانفقوا مما رزقناہم سرا وعلانیتا یرجون تجارتا لن تبور بے شک یم لوک پران چھ قرآن مجید تو پت چھ تمہ موجوب عمل تہ کران بے چھ خصوصیت و احتمام سان پران نماز برابر وقت چھ پابندی سان بے چھ خرچ کران تمہ مال اندر یس اسی چھک عطا کورمت کھٹت تہ نن پاٹ تہ ات پاٹ ممکن سپدک تم چھ خدائے سند وعد موجوب امیدوار تت نجاتس یت ہمیشہ دائمی نفع تو فائدہ چھ یت مز زانہ تہ نقصان تہ گاٹہ آسہ کیاز امہ سودو خریدار کانہہ مخلوقہ چھن بلکہ چھ امیک خریدار پان خالق کردگار سہ چھ محض لوکن فائدہ واتناون مکھ امہ معاملچ قدر کران لیوفیہم اجورہم ویزیدہم من فضلہ انہ غفور شکور یوتھ اللہ تعالیٰ تمن پور مزور دی تہذن عملن ہنز بی دی تمن پنہ فضل مز بی ہن زیادہ مزور پز پاٹ سہ چھ بخشن ہار تہ قدردان تہ تہذن عملن اندر یس کمیہ اس روزمت سہ کر اللہ تعالیٰ ہن پور مزور علاوہ دیتن تمن انعام تہ قرآن مجیدس پیٹھ عمل کرنے کی برکت بنو تمن اجر تہ فضل تکیاز یہ قرآن مجید چھ تس کتابہ والذی اوحینا الیک من الکتاب هو الحق مصدقا لما بین یدیہ ان اللہ بعبادہ لخبیر بصیر
بیٚیہِ یۄس کِتاب اَسہِ تۄہہِ پٮ۪ٹھ نٲزِل کٔر سۄ چھےٚ پٔز کِتاب یۄس تصدیٖق تہٕ تایید چھےٚ کَران تِمن کِتابَن یِم تَمہِ برونٛٹھ چھِ نٲزِل کَرنہٕ آمژٕ کہِ تِم کِتابہٕ تہِ چھےٚ خۄداے سٕنٛدی طرفہٕ نٲزِل آمژٕ کَرنہٕ اگرچہِ تَمہِ پَتہٕ آو تِمن کِتابَن تحریٖف کَرنہٕ اوٚڑ مِلناونہٕ تہٕ اوٚڑ قدنہٕ بے شک اللہ تعالیٰ چھُ پنٛنٮ۪ن بنٛدن ہِنٛز پوٗرٕ خبر تھاوُن تہنٛزن مصلحتن چھِ وارٕ وٕچھوُن لِہاظا یِژھٕے کٲمِل کِتاب نٲزِل کَرنہِ ٲس تسٕنٛز مصلحت منٛگان کٲمِل کِتابہِ ہُنٛد پوٗرٕ عٲمِل تہِ چھُ کٲمِل مٔزوٗری ہُنٛد مُستحق بٔلکہِ اَجر تہِ تہٕ فضل تہِ یَتھ کُن نظر کٔرِتھ اَسہِ یہِ کِتاب تۄہہِ پٮ۪ٹھ نٲزِل کٔر یا رسول اللہ صلی اللہ علیہ وسلم سُمہ اورسنل کِتاب الزِس تفینا مِن عبادِنا توپتہٕ واتنٲو اَسہِ یہِ کِتاب تِمن لوٗکن ہِنٛدِس اَتھس اَنٛدر یِم اَسہِ پنٕنیو ساروٕے بنٛدو أنٛدرٕ بیعتہِ بارِ ایٖمان پسنٛد کٔرۍ اَمہِ أنٛدرٕ چھِ مُراد اہلِ اسلام یِم اَمہِ ایٖمانٕکہِ حیثیتہٕ تمام دُنہیٖکیو لوٗکو أنٛدرٕ خۄدایَس نِش مقبوٗل چھِ اگرچہِ تِمو أنٛدرٕ ٲسۍتَن یَچھ عملو سببہٕ بَزِ لوٗکھ قٲبلہِ ملامت تہِ مطلب چھُ کہِ سۄ کِتاب واتنٲو اَسہِ مُسلمانن ہِنٛدِس اَتھس اَنٛدر توپتہٕ چھِ تِمن مُسلمانن اَنٛدر برگُزیٖدٕ تہٕ پسنٛدیٖدٕ آسنہٕ کہِ باوجوٗد ترٛےٚ قٕسم فمن ہُم ظالم لنفسه ومن ہُم مقتصد ومن ہُم سابق بالخیرات بإذن الله ذلك هو الفضل الكبير تِمو أنٛدرٕ بازے چھِ کانٛہہ گۄناہ کرنہٕ سببہٕ پنٕنٮ۪ن پانن پٮ۪ٹھ ظُلم کرٕوٕنۍ بازے چھِ گۄناہ کران نہ چھِ رٕژن عملن اَنٛدر ضروٗریاتو نِش تجاوُز کران بازے چھِنہٕ گۄناہ کران نہ چھِ رٕژن عملن اَنٛدر ضروٗریاتو نِش تجاوُز کران بٔلکہِ چھِ مُتوسِط درجس اَنٛدر روزان بازے چھِ نیٖکی ہیٚتھ برونٛٹھ گژھوٕنۍ خۄداے سٕنٛدِ توفیٖقہٕ سۭتۍ گۄناہو نِش چھِ پتھ روزان فرٲیضو علاوٕ چھِ نوٲفِل تہِ ادا کران غرض یہِ کِتاب واتنٲو اَسہِ یِمن ترٛیشوٕنۍ قٕسمن ہِنٛدٮ۪ن اَتھن اَنٛدر یہِ کٲمِل کِتاب یِمن ترٛیشوٕنۍ قٕسمن عطا کَرٕنۍ ذالک هو الفضل الکبیر یِہوے گوٚو خۄداے سُنٛد بوٚڑ فضل اَمہِ پتہٕ چھِ اَمہِ اجرُ فضلُک تفصیٖل جنات عدن یدخلونها یحلون فیها من اساور من ذهب ولؤلؤا ولباسهم فیها حریر سۄ بٔڑ مزوٗرۍ گٔے ہمیشہٕ روزنٕکۍ باغ تِمنٕے منٛز واتن تِم ترٛیشوٕنۍ قٕسمن ہِنٛدۍ لوٗکھ تَتہِ یِکھ گہنہٕ لاگنہٕ سۄنہٕ سٕنٛدۍ کٔرۍ بیٚیہِ مۄختہٕ بیٚیہِ آسہِ پۄشاک تِہُنٛد جنتس اَنٛدر پوٹ توٚت وٲتِتھ وقال الحمد للہ الذی اذهب عنا الحزن توٚت أچِتھ دَپن تِم جنتی لَچھِ بوٚد حمد بٔیِن تس معبوٗدِ برعکس ییٚمۍ دوٗر کٔر اَسہِ نِش ہمیشہٕ خٲطرٕ سٲری غم اِن ربنا لغفورٌ شکور پٔزۍ پٲٹھۍ سون پروردگار چھُ سٮ۪ٹھاہ مغفرت کرُن سٮ۪ٹھاہ قدر دان الزی احلنا دار المقامت من فضلہ لا یمسنا فیہا نصب ولا یمسنا فیہا لغوب ییٚمۍ پروردگارن بسٲوۍ أسۍ ہمیشہٕ ٹھہرنٕچہِ جایہِ پنٛنہِ فضلہٕ سۭتۍ ییٚتہِ نہٕ اَسہِ واتہِ آیندٕ کانٛہہ مشقتا نہ واتہِ اَسہِ ییٚتہِ کانٛہہ تکلیٖفات تھکنا یہِ اوس قرآنِ مجیٖدس پٮ۪ٹھ عمل کرونٮ۪ن ہُنٛد حال والذین کفروا لهم نار جهنم لا یقضی علیه فیموتوا ولا یخفف عنهم من عذابها ویمو لوکو ہُمن برخلاف کفر کوٚر تِہنٛدِ خٲطرٕ چھُ نارِ جہنم تِمن پٮ۪ٹھ نہ یی موتُک حُکم کرنہٕ زانٛہہ تانۍ کہِ تمی مرنہٕ سۭتۍ کیٛاہ مۄکلہن امہِ عذابہٕ نِشہِ نہ یِکھ جہنم کِس عذابس اَنٛدر تخفیٖف تہٕ کٔمی کرنہٕ کزالِک نجزی کُل کفوٗر یِتھے پٲٹھۍ کیٛاہ چھِ أسۍ سزا دِوان پرٛٮ۪تھ کٲفرس وہم یس تٔریخوٗن فیٖہا تِم لوٗکھ آسن جہنمس منٛز کرٛٮ۪کہٕ دِوان تہٕ ونان ربنا اخرجنا نامل صالحن غیر الزی کُننا ناملو ٲ سانہِ پروردِگار اسہِ کڑ ییٚمہِ جہنم أنٛدرٕ أسۍ کرہو وۄنۍ سٮ۪ٹھاہ رٕژ عملہٕ تِمن عملن بدل یِم أسۍ کران ٲسۍ اولم نامِرکُم ما یتذکر فیہ من تذکر وجاکم النذیر اللہ تعالیٰ فرماویکھ کیٛاہ اسہِ کرے نہ تۄہہِ سۄ عُمر عطا یتھ منٛز نصیحت رٹہِ ہا
یس نصیحت رٹنی آسہ صرف آئی نہ عمری یز عطا کر بلکہ تمہ علاوہ آو تہ نش سان طرف بیم کرون تہ یعنی پیغمبر مہت مگر تہ بوزو نہ حضوقو فمال ظالمین من نصیر ون ثیو پنہ نافرمنی ہند مزہ اتن ظالم یت کھ مددگار اس کرو نو مدد کیاز اس تہ نش بیزار اس ور تر تہ مدد کیاز تم مدد کرنس پہ قدرت رضی استن یا مت استن ان اللہ عالم غیب السماوات والارض انہ علیم بذات الصدور بے شک اللہ تعالی زانون آسمان تو زمین پوشید چیز سی پور زانون دلن ہز سارے کت هو الذی جعلکم خلائف فی الارض سی گو سہ پروردگار یم تی زمینس پہ آباد کریو بساویو یمن دلیلن تو نعمتن کن نظر کرت پزہ تہ تس شکر ثنا دپن مگر تت بدل چی بجے تہ کفر انکارس پہ ڈاڈ کرت فمن کفر فالیہ کفرہ ولا یزید الکافرین کفرہم عند ربہم الا مقتا پس یس اکھ کفر کر تم سند کفر وبال تس پانس بیس کانس کیا ہیکن تم بگارت تو نقصان کرت کافرن ہرائیو نہ کفر کرن خدایس نش کی تی بے زری ور ولا یزید الکافرین کفرہم الا خسارا بی ہرائیو نہ کافرن کفر تہند آخرت اندر کی تی تاوان تو نقصان ور سہ گو جنت نش محروم سپدن جہنم کند بن قل ارایتم شرکاؤکم الذین تدعون من دون اللہ یمن لوکن یم کفر شرکس پہ اصرار کرت فرمائیو تو یا رسول اللہ صلی اللہ علیہ وسلم ای مشرکو مے ونتو تہی تمن شریکن ہند حال یمن تہ معبود برعکس ورائے پرستش کران چھو ارونی مازا خلقو من الارض ام لہم شرکن فی السماوات مے ہیتو تمو کو حصہ زمینک پید کورمت کن کان شراکت آ تمن آسمان ہندس پید کرنس اندر تاکہ کن عقلی دلیل سی سپدہ ہے تہند عبادتس مستحق آسن ثابت اما تیناہم کتابن پہم اللہ بین تم من کن اس دس تمن پن کان کتابا یت من شرک کی درست آسن تذکر چھو یم چی کن دلیل پہ تم قائم چھ بل ان ید ظالمون بعدہم بعدن الا غرورا بلکہ چھم ظالم اڑ اڑین وعدہ کران مگر دھوکہ تو فریبک کہ تہندو بڑو تم بے دلیل اکھ ونم کہ معبودان باطل کران تم خدایس نش سفارش حالانکہ تم معبود بے اختیار محض لہذا کت پہ ہکن تم مستحق عبادت ثت البت مختار مطلق چھ سہ ذات باری تعالیٰ سی چھ سزا وار عبادت چنانچہ پروردگار سند مختار آسنچ تو تس ور یم چھ تہند بے اختیار آسنچ دلیلو مز اک مختصر کت بیان یوان کرن کہ تہ وچھو ان اللہ یمسک السماوات والارض ان تزولا یقینی کت چھ کہ اللہ تعالیٰ چھ آسمانن تو زمینس پہ پن قدرت سی تھپ کرت یتھ نہ تم موجود حالت تراون ولئن زالتا ان امسکهما من احد من بعده انه کان حلیما غفورا بے ہرگت تم موجود حالت تراون تمن ہکیا کان کھا تھپ کرت بی پنس حالتس پہ قائم تھوت تس ور یل نہ عالم حفاظت کانس ہند کن ہک سپدت پید کرنچ چھن کتھی تحاجت روی ہن چھن دلیل لہذا کت کن نظر کرت ہن تم زان مستحق عبادت ون شرک باطل آسن کے باوجود لا شریکس شریک ٹھہراون ون شرک باطل آسن کے باوجود لا شریکس شریک ٹھہراون یوس منگان مشرکن گوس فوراً سزا دن یون مگر چونکہ سہ سٹھا حلیم تمہ مخ تم محلت دیوان کیاز کہ ما یی تمو اندر سیز وتہ کن بیس سہ غفور سہ کر بروٹھ من سارے گنہن مغفرت واقسمو باللہ جہد ایمانہم لئن جاہم نذیر لیکونن
ahda min ihdal umam bey iskafir quraysh wandr qabl az biasati nabi kareem sallallahu alaihi wasallam zordar qasam hawan ki har gatiman nish watika bim karun paigambara beshak tili asantim yani ish prat ummat andr zyad hidayat qabul karwin falamma jaahum nazirun ma zadahum illa nufuran nufuran istikbaran fil ardi wa makra sayya adili vot timan nish bim karun paigambar yani hazrat rasul kareem sallallahu alaihi wasallam tindis nafrata sapus taraqqi kyaz timash panas bad zanan nafratsi pet asni iktifa karan balki as timan taklif iza watnawan ta tam khatri yachach tadbir karan yim luk yimim tadbir as sanis paigambaras iza watnawan khatr karan timan hun zarar osuk panas punan kyaz wala yahi qul makru sayyu illa bi ahli taklif rasani khatr yach tadbir karin chin waln yiwan magar timni yim su tadbir karun asan fal yanzuruna illa sunnat al awwalin kya yim kafir cha panni haq ta chiz as pyaran yus chiz brutman kafir ind haq aw istemal karn yani it pat tim galnai itai pat gasan yim ti galnain falan tajzal sunnatillahi tabdilan walan tajzal sunnatillahi tahwila ki bani zarur kyaaji tuhi labiu nu khudaa sindis tariqas maz kaan tabdil ya bi labiu nu tuhi khudaa sindis at dusturas maz kaan taghirat tabdila awalam yasiru fil ardi fayanzuru kayfa kana aqibatul lazina min qablihim wa kanu ashadda minhum quwwatan kya timchina pheran mulkas maz pas kuchan kya chu anjam sapud mutiman lukan hun yimiman brontas na farmani sut Yim ash yindi khot zyad quwwat kin bawujud ay galnat khatam karna wama kana Allah li yu'jizahu min shay Allah taala chun tut tas ke ki kan ajiz kedit ka chiza fis samawati wala fil ard asman ant zameena sandar kyaz innahu kana aliman qadira beshak such sori zanun ser si pet قدرت وول علم سوچ سو پن پرت اراد نافذ کران دویم چون کہاں کا تیوت لہذا ہیکن تس کہاں کا مغلوب کرت ولو یواخذ اللہ الناس بما کسبو ما ترک علی ظہرها من دابت ولیکن یواخرهم الی اجل مسمى ہرگاہ اللہ تعالیٰ ان لوکن کفر چن کامین پیٹ رٹی ہے گرفتار کری ہے تیلی چھڑی ہے نا زمینس پیٹ کنسی حرکت سور سور کرونیس جاندارس کیاز نافرمان گئو پوزوی فرمان بردارتی ہن یمی دنیا مز بی سال مز مز واتناون حیواناتی ہن ختم کرن کیاز تیم سری چھ انسان ہندی خاطر یا دنیا مز لیکن سچو لوکن مہلت دیوان اکس مقرر کرنا آمتس وقتس تان فَإِذَا جَاءَ أَجَلُهُمْ فَإِنَّ اللَّهَ كَانَ بِعِبَادِهِ بَصِيرًا أَدِلِ تِمَن پَنُن مُقَرَّر كَرْنَا آمُت وَقْت وَاتِ پَس چھُ اللہ تعالیٰ پَنٕنۍ بَندَن ہُنٛد سورُے حال پوٗر وُچھوُن تَس چھِ سٲری بَندٕ نظری پَس ییٚمۍ یہِ کوٚرمُت آسہِ تِمَن دِی سُہ پانَے تَمِچ مٔزوٗرۍ رٕژ کامہِ رٕژ مٔزوٗرۍ یَچھ کامہِ یَچھ مٔزوٗرۍ